شہداء۔ معبودا، شفیع انمے بیمار کربلا امام زین العابدین علیہ السلام۔ محلس منٛز، مجلس منٛز، علاقس منٛز چھِ بیمار، بیمار دار، زن و مرد، صغیر و کبیر۔ خدایا، تِمن تِہنٛدٮ۪ن بیمارن بخش شفا، تِمن تِہنٛدٮ۪ن بیمارن بخش شفا۔ پرٛٮ۪تھ پوترٕ مٲلِس تھاو پوترٕ سایہِ موٗجوٗد۔ یِمن نہٕ اولاد، اولاد صالح کرُکھ عطا۔ کورِ مالٮ۪ن کر کورِ سروا۔ حاجت مندن ہٕنٛدۍ حاجات تھاو روا۔ صاحبِ نظرس کر نظر قبول۔ سومُن پرُن ودُن رِوُن کر قبول۔ اسلامس کر فتح و نصرت عطا۔ اسلامٕکۍ دشمن کرُکھ نیست نابود۔ حسینیتٕکۍ دشمن کرُکھ نیست نابود۔ معبودا، ایرانٕکۍ دشمن کرُکھ نیست نابود۔ سون امام کرُس سانہِ عہدٕ ظہور۔ تِہنٛدِ دیدار کر سانہِ چشمہٕ پُر نور۔ بر شانِ محمد و آلِ محمد بآواز بلند اکھ صلوات۔ اللهم صل على محمد وآل محمد۔ حاجت مندن ہٕنٛدۍ حاجات روٲیی خٲطرٕ، بیمارن ہٕنٛدِ شفا یٲبی خٲطرٕ پرو بآواز بلند بیاکھ صلوات۔ اللهم صل على محمد وآل محمد۔ یا اللہ۔ تھوٚد چون پایہِ ثنا۔ کوٚت واتہِ بیان۔ چھُ لوسان کھسان زیٖنٕے نفسن۔ اللهم صل على محمد وآل محمد۔ چھُ لوسان کھسان زیٖنٕے نفسن۔ صلوات۔ اللهم صل على محمد وآل محمد۔ اتہِ ملک نردبان زیرِ پایہِ نو پایہِ فلک تھاوُن زیرِ پایہِ۔ صلوات۔ اللهم صل على محمد وآل محمد۔ واتونا اتھ پایس پوشن پایہِ وُچھُکھ نہٕ پوشن پایہِ۔ علی۔ صل علی محمد۔ واتونا از پایس پوشن پایے وچھوکھ نہٕ پوشن پایے۔ صلوات۔ صل علی محمد وآل محمد۔ دپیاو پایہِ پوٗر کرداو تاے کراو۔ گیاکھ گُمان زینَے اوٚت واتہِ سٲنۍ راے۔ وٕچھکھ عرشِ اعلیٰ کھۄتہٕ ہیٚرِ اَمیُک پایہِ ادنیٰ پایہِ۔ صلوات۔ حضرت زہرا کٔرنو یہِ زیارت قبوٗل۔ جناب زہرا کٔرِن یہِ سومُن قبوٗل۔ بآوازِ بلند اکھ صلوات۔ عرشِ اعلیٰ کھۄتہٕ ہیٚرِ اَمیُک پایہِ ادنیٰ پایہِ۔ صلوات۔ دِژاکھ دست و پا بے پایے واتو نا کُن وٲتۍ نہٕ گٔیے بے پایے۔ صلوات۔ جناب زہرا کٔرنو زیارت قبوٗل۔ حضرت زہرا کٔرِن یہِ پرُن قبوٗل۔ دعا کران یہِ صاحبِ کلام پننِس پانس موازن کٔرِتھ عنوانِ ہیرِ تحت، عنوانِ نردُبانس تحت۔ دوٚپُن، بہٕ کرٕ ہا موازن، بہٕ ووتمُت چھُس، کوٚت ووتُس؟ یتھ دُنیاہس منٛز یِتھُے یہِ فِکر کران، یہِ تغافل کران، دپان، بہٕ یُس عمل کران چھُس، یہِ چھُس بہٕ کران فی سبیل اللہ، خۄداے سٕنٛدِ خۄشنوٗدی خٲطرٕ، یہِ گُمان گٔژھِتھ۔ دپان، ییٚلہِ آس فِکر پیٚیَم، یِہوٚے خیال گوم، مگر ییٚلہِ عُذر آم، بُجر آم، مےٚ دوٚپ، خبر مےٚ ما کمال کوٚرمُت، بہٕ ما چھُس پروردگارس نزدیٖک گوٚمُت، پننِس پانس موازن کٔرِتھ، اتہِ وُچھُم نہٕ پروردگار سٕنٛدِ ہیرِ ہُنٛد اکھ پوو تہِ سرے گوٚمُت۔ یوٗت تغافل کٔرِتھ، ییٖژاہ زندگی سۭتۍ ولولہٕ لٔبِتھ، مگر توتہِ نہٕ اکھ پوو تہِ پروردگار سٕنٛدِ توحیٖدُک سرے گوٚمُت۔ کیازِ؟ امیر المومنین علیہ السلام ونان، پروردگارس نزدیک گژھنُک بہترین نسخہٕ یُس چھُ، سُہ کُس چھُ؟ نہج البلاغہس منٛز مولائے کائنات فرماوان، من عرف نفسہ۔ پروردگارس نزدیک گژھنہٕ خٲطرٕ، کیازِ پانہٕ چھُ رب الجلیل ونان، "فاذکرونی اذکرکم"، اگر تُہۍ میٲنۍ ذِکِر کٔرِو، بہٕ کرٕ تُہنٛز ذِکِر۔ مولا ونان، ذِکِر کِتھ کٔنۍ کٔرِو؟ ابلیس سٕنٛدۍ عبادت کٔرِتھ ؤنِو تُہۍ، أسۍ چھِ خۄداے سٕنٛز ذِکِر کران؟ نہ، بلکہِ پروردگار سٕنٛز ذِکِر گژھِ تیٚلہِ، من عرف نفسہ، اگر تۄہہِ پنُن نفس آسیو پرزنومُت۔ من عرف نفسہ فقد عرف ربہ، یُس پنُن نفس پرزنٲیِتھ ہیٚکہِ، سُے ہیٚکہِ پروردگارس تہِ پرزنٲیِتھ۔ توے چھُ امیر المومنین علیہ السلام ونان، پروردگار چھُ ژےٚ یوٗت نزدیٖک، ییٖژاہ شاہ رگ نزدیٖک ژےٚ۔ یوٗت نزدیٖک چھُ، مگر افسوس، ژٕ نہٕ پرزنٲیِتھ ہٮ۪کان کِہیٖنۍ۔ کیٛازِ؟ ولولے نفسن چھُکھ ژٕ وولمُت۔ یی ذٲکِر ونان، دوٚپُن، بہٕ اوسُس دپان، بہٕ چھُس کران تٔمۍ سٕنٛدِ خٲطرٕ، مگر ژکہِ اوسُس بہٕ نفسس پتہٕ پتہٕ پکان۔ یپٲرۍ مےٚ نفس پکناوان اوس، بہٕ اوسُس تپٲری پکان۔ مےٚ اوس پکُن تپٲرۍ، یپٲرۍ پروردگارن ووٚن پنُن نفس پکناو، مگر بہٕ اوسُس نفسسٕے پتہٕ پتہٕ پکان۔ توے باسیٚیَم یُس پروردگار سٕنٛز ہیر واریاہ وسیع، واریاہ تھوٚد، یوٗت کمال کٔرِتھ پوٗرٕ زندگی صرف کٔرِتھ، اتہِ اوسُم نہٕ وُنہِ اکھ پوو تہِ سرے گوٚمُت۔ اکھ صلوات پٔرِو۔ اللهم صل على محمد۔ جناب زہرا کٔرنو زیارت قبول، حضرت زہرا کٔرنو یہِ پرُن قبول۔ بآواز بلند اکھ صلوات۔ اللهم صل على محمد۔ مگر کُس پرزنایہِ؟ مولا ونان پانہٕ، کُس پرزنایہِ یہِ نفس یُس پروردگارس نزدیٖک گژھِ؟ امہِ خٲطرٕ گژھِ آسٕنۍ کیٛاہ؟ اول الدین معرفہ۔ گۄڈٕنیُک چیٖز یُس جُز چھُے پروردگارس قریب گژھنہٕ خٲطرٕ، سۄ گژھی معرفت ژےٚ۔ اگر نہٕ معرفت ٲسی، تیٚلہِ نہ گژھکھ نہٕ پروردگارس نزدیٖک۔ کوتاہ جستجو کر، کوتاہ عٲبِد بن، مگر معرفت گژھِ کُنہِ تہِ چیٖزس، کانٛہہ تہِ چیٖز اگر کرُن آسہِ، امِچ معرفت گژھِ آسٕنۍ، تیٚلے چھُ اتھ نزدیٖک گژھان۔ یِتھے کٔنۍ ونان، ییٚلہِ پروردگار سٕنٛدِ توحیٖدٕچ معرفت آسہِ، تیٚلے ہٮ۪ککھ ژٕ پروردگارس نزدیٖک تہِ گٔژھِتھ۔ اکھ صلوات پٔرِو۔ اللهم صل على محمد۔ محبو ہتہِ پایہِ ؤسِتھ گٔے، ہتہِ پایہِ ؤسِتھ گٔے۔ اے صلوات۔ خلقو ہتہِ پایہِ ؤسِتھ گٔے، ہتہِ ؤسِتھ گٔے۔ امہِ کِس تھزرس پایانے نظرِ اکھ نہٕ امہِ کِس تھزرس پایانے۔ صلوات۔ جناب زہرا کٔرنو زیارت قبول۔ تلہٕ حض ؤنِو زٕ وندو، ہتہِ پایہِ ؤسِتھ گٔے، ہتہِ پایہِ ؤسِتھ گٔے۔ امہِ کِس تھزرس پایانے نظرِ اکھ نہٕ امہِ تھزرس۔ فقیٖر ما وٕچھ بہٕ نِش، یہِ فقیٖر ما وٕچھ بہٕ نِش۔ میانُن آسمانٕے پایہِ بنیٛا زانٛہہ، پایہِ پایہِ مےٚ نو آسمان۔ صلوات۔ حضرت زہرا کرنو زیارت قبول۔ دپان، ییٚمِس پرزناوُن تگہِ، تٔمِس چھُ رب الجلیلس نزدیٖک صرف اکہِ قدمٕچ فرق یا اکہِ شاہ کھالنٕچ فرق، مگر یُس نفسس پتہٕ پتہٕ پکہِ، دپان، اکھ قدم اگر برونٛہہ ترایہِ، 100 دروازٕ چھِس نٔے ظٲہِر گژھان۔ یوٗتاہ یُس پننِس نفسس پتہٕ پتہٕ پکہِ، مگر یُس پننِس نفسس پتہٕ پکنایہِ، دپان، تٔمِس چھُ رب الجلیل اورے نزدیٖک یِوان۔ یِتھ کٔنۍ رب الجلیل پانہٕ ونان، گاہے ووٚنُن کُل یِمن ون، یِم دوٗر چھِس گژھان، تِمن چھُ حبیٖبس ونان یِمن ون۔ دپان، یِم نزدیٖک چھِس یِوان، تِمن چھُ رب الجلیل پانہٕ ونان کیٛاہ؟ یا ایھا الذین آمنو، منٛزٕ باگ نہٕ کٕہٕنۍ ترٛاونٕچ ضروٗرت۔ یُس ایٖمان انہِ، تٔمِس چھُ پانے ونان پروردگارِ عالم۔ اللهم صل على محمد وآل محمد۔ یُس نہٕ زانٮ۪س، تٔمۍ سٕنٛدِ خٲطرٕ چھُ خالق یوٗت سخت ژھانٛڈُن۔ اگر کٲنٛسہِ ونن، ولہٕ آسمان چھُے پایہِ پایہِ مینُن، نہ ہیٚکہِ آسمان کانٛہہ پایہِ پایہِ میٖنِتھ، نہ ہیٚکہِ آسمانس کانٛہہ ہیر لٲگِتھ۔ دپان، یِتھ کٔنۍ یہِ نامُمکِن چھُ، یِتھے کٔنۍ یُس نفسس پتہٕ پتہٕ پکہِ، تٔمِس چھُ پروردگار پرزناوُن تہِ تیُتھُے سخ آسان۔ اکثر۔ اللهم صل على محمد وآل محمد۔ تھوٚد پہن ؤنۍ زِ زٕ وندے، حضرت زہرا کرنو زیارت قبول۔ یہِ گوٚو انداز آسُن تہٕ سیرا کر۔ ہیرا عرش العظیمس ہیرا لٲگِتھ۔ صلوات۔ پٔتِم تہِ زٕ وندو رژھ کھنٛڈ بہرکت، حضرت زہرا کرنو یہِ زیارت قبول۔ عرش العظیمس ہیرا لٲگِتھ۔ صلوات۔ ٲخر زونُکھ پایس بیوٚن مہرا کمال جل کا۔ صلوات۔ ذاکر ونان، اتھ ہیرِ کھسنس یہِ باسیم ہیر وٲژٕم کوٚتام؟ معراجس تام۔ ہوٗت الہوٗت، سدرۃ المنتہیٰ، ٲخر معراجس تام۔ امہِ برونٛہہ نسا آیم نہٕ نظرٕے۔ یُس مےٚ اتھ ہیرِ وُچھ کھسن وول ساروی کھۄتہٕ زیادٕ، یُس نزدیٖک پروردگارس اوس، سُہ اوس جناب رحمت للعالمین۔ توے ونان ذٲکِر کیٛاہ دپیام، بہٕ تہِ کرٕ ہٲمہِ دٲن ہام پٲیی دما پٲیی دما۔ صلوات۔ دپیام بہٕ تہِ کرٕ ہٲمہِ دٲن ہام پٲیی دما پٲیی دما۔ والن تہٕ کھارن یہِ شاہ ذِکرِ چانہِ والن تہٕ کھارن۔ صلوات۔ دِتُم نہٕ از سٲر ٹھہرا قدما ونہٕ قدم۔ ناپایدارن ییٚمہِ دُنیاے ناپایدارن۔ صلوات۔ فرعونس در بدر آسنہٕ زانٛہہ برتھا برم ہمیشہٕ لوٗکن ہٕنٛدٮ۪ن برٛاندن۔ صلوات، ترٛیش دما کھیوٚو۔ جناب زہرا کٔرنو زیارت قبول۔ حضرت زہرا کٔرِن یہِ سمن قبول۔ حاجت مندن ہٕنٛدۍ حاجات روا۔ بآواز بلند پرو اکھ صلوات۔ تلہٕ زور تھاوو زون دۄہ تعظیٖم مولا سٕنٛدِ ناوٕ۔ رژھ کھنٛڈ پِیِو برونٛہہ، رژھ کھنٛڈ، رژھ کھنٛڈ۔ خۄشنوٗدِ امام زمان بیٛاکھ صلوات۔ پھیرم بساطِ بیانس خانہ بخانہ فرزیٖنٕے مے فِکرِ ہُنٛد صل على محمد وآل محمد۔ ووتُس حمد پٮ۪ٹھ نعتس پاے بہ پایے، نعت پٮ۪ٹھ شاہ سٕنٛدِس مدحس پاے بہ پایے۔ صلوات۔ سلمِ اسلام ولایے وچھم تودُے۔ سلمِ اسلام ولایے وچھم تودُے۔ اللہ۔ دپان اسلامٕچ ہیر تہِ وٕچھِم۔ کۄس؟ سلمِ اسلام وٕچھ مےٚ، اسلامٕچ ہیر وٕچھ مےٚ ولایتِ امیر المومنین۔ اللهم صل على محمد وآل محمد۔ کر تارکے تہنٛدِس الو واننس گوہرِ وصفہٕ سۭتۍ خزیٖنَے بٔرِتھ اوسُم سیٖنو۔ رعایت مدارج امہِ جایہِ ادب چھُم امہِ جایہِ۔ صلوات۔ نتہٕ ممبران پٮ۪ٹھ بیوایے کھٔسِتھ بوے ونہٕ ہا۔ صلوات۔ شان ونہٕ ہا، مگر امہِ خٲطرٕ گژھِ جایہِ حق آسٕنۍ۔ ییٚتہِ بہٕ شیرِ خۄداے سٕنٛدۍ فضٲیِل ونہٕ ہا، عالمس منٛز ژھانٛڈ دِتھ، ییٚلہِ بہتریٖن جاے باسیٚیَم، ییٚتہِ شان یی ہا وننہٕ، دپان سۄ وٕچھِم اَکٕے جاے۔ کۄس؟ یتھ ووٚنُکھ ممبرِ رسولِ خدا۔ توے اوس رحمت للعالمین ونان، یا علی، اگر ژٕ کٲنٛسہِ پرزٕنووُکھ، یا پرزٕنووُکھ پروردگارِ عالمن، نتہٕ جناب محمد مصطفیٰ صلی اللہ علیہ وسلم۔ دپان، اتھ پٮ۪ٹھ کھٔسِتھ کرٕ ہا بہٕ اعلان، آلو کرٕ ہا بہٕ اتہِ کیٛاہ؟ دپان، محبو، وُچھُم معرج نبوت، وُچھُم معرج۔ تہٕ حضرتس پتہٕ تیُتھ رُت کٲنٛسہِ چھُس نہٕ ڈیشان۔ صلوات۔ شانِ حیدرِ کرار، شیرِ جبار، آوازِ بلند صلوات۔ محبو، وُچھُم معرج نبوت، ہُشار پہن ؤنِو زُوَندو، وُچھُم معرج۔ تہٕ حضرتس پتہٕ تیُتھ رُت کٲنٛسہِ چھُس نہٕ ڈیشان۔ صلوات۔ نبوت کہِ درجہِ پتہٕ اگر کٲنٛسہِ درجہِ باسیوم، اگر کٲنٛسہِ درجہِ لوٚبُم، سُہ وُچھُم درجہِ امامتسٕے، یُس نبوت پتہٕ درجہِ چھُ۔ توے چھُ ذٲکر ونان، خلقو وُچھُم معرج نبوت، حضرتس پتہٕ تیُتھ رُت کٲنٛسہِ چھُس نہٕ ڈیشان۔ صلوات۔ یہِ رُتبہٕ لوٚبُم، یہِ گوٚم ظٲہِر کر خلقو، ییٚلہِ ژون کعبس ماز، ییٚلہِ کعبس ماز۔ آ سرورن سوالا شانٕے، ییٚلہِ ژون کعبس ماز، ییٚلہِ ژون کعبس ماز۔ بُت لنگے آ سرور سوالا شاہ۔ صلوات۔ کعبہٕ کوٚرُکھ فتح۔ رحمت للعالمینن ژون جناب امیر المومنین علیہ السلام۔ اوٚتتھ تام بت پرستو یہِ مرکز بنوومُت عبادتُک۔ وۄنۍ ییٚلہِ فتح گوٚو، مسلم تہٕ مکمل اوس کرُن دین جناب رحمت للعالمینس، ژونُن امیر المومنین علیہ السلام۔ 360 پۄتل ٲسِکھ اتہِ آمٕتۍ تھاونہٕ۔ لۄکٕٹۍ لۄکٕٹۍ پۄتل ییٚلہِ بر زمین وٲلِکھ، اتہِ اوس یِہُنٛد سردار، ییٚمِس حبل ونان ٲسۍ۔ یہِ حبل بر زمین اوس انُن، ذٲکر ونان، بُت اوس ہیرتھ۔ تھوٚد پہن ونو نا، زٕ ونو ہیرا۔ تتہِ اوس نہٕ صلوات۔ جناب زہرا کرنو زیارت قبول۔ دہانے پاک ترٲیِو نہ زوندو سٲری یَلہٕ، حضرت زہرا کریو زیارت قبول۔ اگر تُہۍ ژھۄپہٕ کٔرِتھ بِہِو، اَتہِ کھسہِ نِندٕر زوندو، یہِ چھِ ہُشار پہن۔ پٔرِو بوٚڑ بآواز بلند اکھ صلوات۔ بُتھ آسہِ ہیرتھ تھوٚد پہن ہیرا، تتہِ اوس نہٕ۔ صلوات۔ تٔتھۍ پٮ۪ٹھ قدم تھاوِ ہے شیرا دایہِ سو صلوات۔ روٗدُس زیٖنہٕ کنہِ پانہٕ زیٖنتہِ دُسارا رسول ذوالجلال، ذوالجلال۔ صلوات۔ جناب زہرا کرنو یہِ سومن قبول۔ پٔرِو بآواز بلند بیاکھ صلوات۔ ییٚلہِ یہِ حبل بر زمین اوس لایُن، بس زوندو۔ یعنی بر زمین اوس لایُن، امہِ خٲطرٕ گژھِ ہا ہیر آسٕنۍ۔ رحمت للعالمینن کوٚر آلو شیرِ خۄدایس، یا علی، یہِ بر زمین والنہٕ خٲطرٕ گژھِ نا ہیر آسٕنۍ؟ یا علی، ہیر چھنہٕ کینٛہہ۔ عرض کوٚر مولاہن، دوٚپنس، آگہٕ، میانٮ۪ن دوشن پٮ۪ٹھ کھٔسِو، یہِ حبل وٲیوُن بر زمین۔ تاجدار چھُ آلو دِوان بیٚیہِ مولائے کائناتس، دوٚپنس، یا علی، ژٕ ہٮ۪ککھ نہٕ نبوتُک بار تُلِتھ کینٛہہ، بہٕ ہٮ۪کہٕ امامتُک بار، ژٕ ہٮ۪ککھ نہٕ رسالتُک بار کینٛہہ۔ یا علی، ژٕ چھُکھ قرآن، قرآنس گژھِ تلہٕ رِحل آسٕنۍ۔ ولہٕ از روزِ قرآنِ ناطقس رِحلے رسالت۔ یعنی رِحلے رسالتس پٮ۪ٹھ قرآنِ ناطق کھوٚت۔ دوٚپنس، مولا، کیٛاہ چھُے باسان؟ دوٚپنس، آگاہ، حبل چھُ سہل چیٖز۔ اگر تُہُنٛد حُکُم آسہِ، بہٕ ہٮ۪کن آسمان پٮ۪ٹھٕ آفتاب تہِ وٕنکٮ۪س بر زمین وٲلِتھ۔ پنج نعرے پنجتن، ایک نعرے حیدری۔ حیدری۔ صلوات بآواز بلند۔ دپان دستِ چپ کھوفُر اتھٕ، کھوورِ دستِ چپ سۭتۍ، کھوورِ اتھٕ سۭتۍ وول بر زمین جناب امیر المومنین علیہ السلامن یہِ حبل، یہِ بُت۔ ییٚلہِ بر زمین آو، پایہِ الا جبرائیل آو، جاء الحق وزهق الباطل ان الباطل کان زهوقا۔ سورہ بنی اسرائیلٕچ آیت گٔے امے وِزِ نٲزِل۔ اے جبرائیل، اے یا میانہِ حبیبہٕ، جبرائیل آو، پروردگار سُنٛد امر چھُ کیٛاہ؟ ییٚلہِ حق یِوان چھُ، بٲطل چھُ پانے مِٹان۔ یا رسول، حق چھُ جناب امیر المومنین۔ کیازِ ییٚلہِ یتھ دُنیاہس منٛز یُن اوس مولاہس، امہِ وِزِ گوٚو زلزلہٕ آو عالمس۔ یِم بُت پرستو کھاجے پنٕنۍ پۄتل بوکُبیسس پٮ۪ٹھ۔ یتھ کوہِ قبیس تہِ چھِ ونان، اتھ پٮ۪ٹھ کھاجیکھ۔ ییٚمہِ وِزِ بہ دُنیا آو امیر المومنین، یُس یُس بو قبیسس پٮ۪ٹھ پۄتُل اوس، دپان یُتھ زلزلہٕ گوٚو، یِم سٲری پۄتل پیٚیہِ قبیسس پٮ۪ٹھ پتھر۔ بس وۄنۍ جناب زہرا کٔرنو زیارت قبول، حضرت زہرا کٔرنو یہِ پرُن قبول۔ مۄختصر ذٲکِر ونان، زٲیرن أکۍ وٕچھِم لیٖچھمٕژ خبرا۔ سُہ اوس معتمد منٛز زُوارن۔ اکھ زٲیِر، پروردگار کٔرِن پرٛٮ۪تھ کٲنٛسہِ زیارت کربلا نصیب۔ دپان یہِ اوس معتمد، اعتماد وول، زوارن منٛز اعتماد وول۔ کیٛاہ ووٚنُن؟ کربلا گُزرٲوٕم عمرا، اوسُس وۄتھان منٛز رٲژ کُنہِ سحرنٕے۔ یہِ زٲیِر ونان، بہٕ اوسُس کربلا۔ ییٚلہِ کربلاہس منٛز وٲنٛسا گُزٲرٕم، ییٚلہِ ابتدا کوٚرُم، مےٚ کیٛاہ وُچھ؟ بہٕ اوسُس عالمس وٕچھان رٲژ ہُنٛد اندھیرا۔ تتہِ دۄہلیُک ہیوٗ گاش دیوارن۔ عالم اوسن وٕچھان شٔنگتھٕے، عالمس اوسُن باسان گٹہٕ۔ مگر ییٚلہِ امام حسینہِ قبرِ پٮ۪ٹھ ٲسٕم نظر پٮ۪وان، اتہِ اوسُس وٕچھان نوٗر تابان۔ اتھ نوٗر تابان، ملکن ہٕنٛز دہیر وسان۔ دپان بامہِ عرشہِ پٮ۪ٹھ اوسُس ملکن ہُنٛد نوٗر وٕچھان، سُے اوس زن اختتام گژھان امام حسینہِ قبرِ پٮ۪ٹھ۔ اتہِ پٮ۪ٹھ نوٗر وۄتھان، سُہ بامہِ عرشس تام باسان۔ دپان امہِ پٮ۪ٹھ ٲسٕس وٕچھان ملکن ہٕنٛز تگ وسان زیارتس امام حسین علیہ السلام۔ ییٚلہِ امام حسینس زیارتس وٕچھان ٲسۍ، پروردگار کٔرنو پرٛٮ۪تھ کٲنٛسہِ زیارت نصیب۔ دپان ییٚلہِ بہٕ دۄہے وٕچھان چھُس، یہِ وٕچھُم کہن رٮ۪تن بٔہمہِ رٮ۪تہٕ محرمس منٛز گٔے نا پیدا۔ دپان کہن رٮ۪تن چھُس دۄہے وٕچھان، دۄہے چھُس کہن رٮ۪تن وٕچھان، مگر ییٚلہِ ماہِ محرم آو، ییٚلہِ مُصیبتُک بہار آو، یہِ نوٗرٕ ہیر چھَم نہٕ وۄنۍ اَتھے یِوان۔ آسمانس وٕچھُم رنٛگ تغیٖر گوٚمُت۔ مےٚ وٕچھ آسمان خوٗنی ظٲہِر گژھان۔ بہٕ گوس مُتوٲلِس نِش۔ اَدٕ پرٛژھُم مُتوٲلِس، حقیٖقت وَنتَم اَمِچ۔ دپان مُتوٲلِس گوس، اَدٕ پرٛژھُم مُتوٲلِس، وَنتَم اَمِچ حقیٖقت۔ ییٚلہِ مُتوٲلِس گوس، تٔمِس ووٚنُم، "ہے، اَز کیٛازِ نا نوٗرٕ ہیر؟ یہِ نوٗرٕ ہیر کیٛازِ چھَم نہٕ اَتھِ یِوان؟" ییٚلہِ مُتوٲلۍ بوٗز، کیٛاہ کوٚرُن؟ یہِ بوٗزِتھ مُتوٲلۍ ہیرِ بۄن جامن خاک مولوٗد سیٖنہٕ مےٚ بنیا خاکا۔ ہے، تۄہہِ ما گژھِ تکلیٖف؟ نرِ تُلو نا امام حسین ویرِ۔ یہِ بوٗزِتھ مُتوٲلۍ ہیرِ بۄن جامن چو۔ لیل کرو، لیل کر۔ ہاتھوں سے خاک مولُن، سیٖنہٕ ہیوٚتُن ژَٹُن، کیٛاہ ووٚننَس؟ دوٚپنَس، زوارو، یَتھ مجلِسہِ منٛز چھِنہ زٲیِر، یِم کربلا وٲتۍمٕتۍ آسَن، آلو دِوان أمِس زوارَس، زوارو۔ شاباے می دربلائے، شاباے می محرمان کا۔ کربلا کٔرمٕتۍ۔ شاباے می، شاباے می محرمان۔ ہے مُتوٲلۍ چھُ آلو، ہے تیٚلہِ تُلو نَرِ، ہے بہٕ کَرٕ أکِس أکِس آلو، لیلا کرو امام حسینی ویرِ۔ یہِ چھُ مثلِ قبر مظلومِ کربلا سٕنٛدۍ۔ ؤلِو أسۍ تہِ چھِنہ زیارتس آمٕتۍ۔ شاباے می محرمان۔ زوار، أسۍ چھِنہ دربلا گٲمٕتۍ؟ زوار دربلا چھِنہ گٲمٕتۍ؟ زوار حضرت عباس ڈولیو نا؟ زوار علی اکبر ڈولیو نا؟ شاباے می محرمان۔ ییٚمی محرمہ دربلا کٔرمٕتۍ۔ ہے رٲضۍ روٗزِو مظلومِ کربلا۔ کیٛازِ چھِنہٕ دربلا کٔرمٕتۍ؟ کیٛازِ چھِنہٕ دربلا کٔرمٕتۍ؟ یا زوارو۔ خبر چھے نا زوارو، شاباے می محرمان۔ ییٚمی محرمن چھِنہ دربلا کٔرمٕتۍ۔ کیٛازِ کٔرِن نہٕ دربلا؟ آگ سون سُہ مظلومِ کربلا ہو، کربلائے کر چھُ آسان دہاس منٛز کربلا۔ سُہ نہٕ آسان کربلا۔ تیٚلہِ کَتہِ آسان؟ تیٚلہِ کَتہِ آسان؟ چھُ نوٚمنُے دۄہن سۭتۍ ہٮ۪تھ شہدا مارکن پھیران۔ عالیہ یاسین آلِ یاسین۔ مارکس چھِ داس یاسین آسان پھیران۔ کیٛاہ کران؟ نومے فریاد دِوان، گٔژھۍ تہٕ پرٛٮ۪تھ ماتم سرایے۔ نومے فریاد دِوان، گٔژھۍ تہٕ پرٛٮ۪تھ ماتم سرایے۔ پرٛٮ۪تھ ماتم سرایہِ منٛز آسان صدا دِوان، ہے مےٚ بنیٛا کاکا، ہے بہٕ اگر أکِس أکِس آلو نرِ تُلو نا امام حسینس سۭتۍ، بیٚنہِ میانہِ ہوو کورِ ہٮ۪تھ أزۍ بٲے دِوان درٛایے۔ مگر یتھ مجلسہِ منٛز چھِ زٲیِر، خدایا شفیع چھے حضرت زینب کبریٰ۔ پرٛٮ۪تھ أکِس کر زیارت کربلا نصیب، پرٛٮ۪تھ أکِس کر زیارت شام نصیب۔ ؤلِو نرِ تُلۍ زِ امام حسینس سۭتۍ۔ بیٚنہِ میانہِ کورِ أزۍ بہٕ جناب زینب درٛاے نا شام بیٚنہِ میانہِ۔ کورِ أزۍ بہٕ یا زینب درٛاے۔ جناب زینب درٛاے نا بٲے دِوان، حضرت سکینہ ہٮ۪تھ درٛاے نا بٲے دِوان، بیٚنہِ میانہِ کورِ مظلوم کربلا صدا دِوان۔ حضرت زینب درٛایہِ بٲے دِوان، مگر امام کیٛاہ ودان؟ مےٚ ٲسۍ نیزس کھاران، گرایہِ دِوان، پتھر تراوان، تہِ زانیام آسانٕے، موہبو مےٚ ٲسۍ نیزس۔ نیزس کھسُن باسان سہل، گرایہِ دِنہِ باسان سہل، مےٚ ٲسۍ نیزس مظلوم کربلا دپان، نیزس کھسُن۔ کھسُن سہل، پتھر پیوٚن باسان سہل، مگر کرٛوٗٹھ کیٛاہ باسیو امامس؟ مےٚ ونیا کاکا، ہے بہٕ اگر أکِس أکِس آلو، چھا کٲنٛسہِ توفیٖقا؟ روزِ نا جناب زینب سٕنٛدِ ناوٕ استادٕ؟ حضرت زینبس چھُنا شام گژھُن؟ آلو دِوان مظلومِ کربلا، دپان محبو مےٚ سوے جناب زینب آسہِ نا روزِ دیوان کھٔژمٕژ، مےٚ سوے۔ کھسان۔ جناب زینب آسہِ روزِ دیوان کھٔژمٕژ، مگر احوال کیٛاہ آسہِ؟ سۄ بیٚنہِ میٲنۍ ٲس پایہِ پاے پتہٕ پاے ؤسۍ ؤسۍ پٮ۪وان سرکانس تہٕ سکیٖنس للہٕ والو سانہٕ۔ پاے پتہٕ پاے ؤسۍ ؤسۍ پٮ۪وان۔ یا زینب۔ تہٕ سکیٖنس للہٕ والو سانہٕ۔ پاے پتہٕ پاے ؤسۍ ؤسۍ پٮ۪وان سرکانس تہٕ سکیٖنس للہٕ والو سانہٕ۔ پاے پتہٕ پاے ؤسۍ ؤسۍ پٮ۪وان سرکانس۔ سۄ بیٚنہِ میٲنۍ ٲس پایہِ پتہٕ پایہِ ؤسۍ ؤسۍ پٮ۪وان سرکانس صلی اللہ علیہ یا بابا۔ بنامِ جہردم معصوم پاک علیہ الصلوۃ والسلام، بنامِ ابوالفضل العباس علیہ۔